کایناتس منٛز گوٚو تیُتھ واقع پیش، اللہ تعالیٰ سٕنٛز چھِ عظمت اتھ اندر، نتہٕ پھٹہِ ہا تمہِ سۭتۍ آسمان اور نتہٕ پھٹہِ ہا تمہِ سۭتۍ زٔمیٖن. بہٕ چھُس لرزن تۄہہِ برونٛٹھ کٔنۍ وننس، کایناتس منٛز گوٚو تیُتھ واقع حضرت عایشہ صدیقہ رضی اللہ تعالیٰ عنہس سۭتۍ. تۄہہِ آسوٕ یہِ منٛزٕ منٛز بوٗزمُت، مےٚ ووٚنمو تۄہہِ ایماندٲری، مشیٖد منٛز چھُس بِہِتھ، مےٚ چھِ تھر تھر وۄتھان، بہٕ ونہٕ تہِ واقع اِفُک چھِ تتھ ونان. حضرت عایشہ رضی اللہ تعالیٰ عنہا ٲس دۄختر مُبارک ابوٗ بکر صدیٖقس رضی اللہ تعالیٰ عنہ. کۭژاہ آیتہٕ ہیٚتھ سوٗز اللہ تعالیٰ ہن عرشہِ مجیٖد پٮ۪ٹھ جبریٖل امیٖن، یِمن آیتن منٛز یہِ کریکٹر سیٹفکیٹ ٲس حضرت عایشہ صدیٖقس. یِژھِ عظیٖم ترین پیغمبر صٲبنہِ گرٕ واجنہِ تہٕ پننہِ ماجہِ مُتعلق کانٛہہ کتھ کرنس چھُس بہٕ لرزان. بے ادبی گٔژھ نہٕ گژھٕنۍ، ہیوٚر بۄن گوٚژھ نہٕ زبٲنۍ گژھُن، ہلاک گوٚژھُس نہٕ گژھُن. السلام علیکم ورحمۃ اللہ وبرکاتہ. الحمد للہ وکفا وسلام علی عبادہ الذین اصطفا وبعد. اللہ تعالیٰ سُنٛد چھُ سٮ۪ٹھاہ حمد ثنا، تعریٖف و تحمیٖد ییٚمہِ اللہ تعالیٰ ہن اسہِ یتھ مجلسہِ نوٗرِ قۄرانس اندر جمع سپدنُک کوٚر توفیٖق عطا. آز چھُ 2 فروری 2023 اور أسۍ چھِ مسجِدِ سلفیہ کرٛالہٕ کوٚٹ سرینگرس اندر. یہِ مجلِس مجلِسہِ نوٗرِ قۄران قۄرانہِ مجیٖد کِس تفسیٖر کِس بارس اندر مُنعقد کران، اور آز کِس یتھ درسس اندر یا أزۍ چھِ یتھ مجلِسہِ اندر چھُ اسہِ سورہ بقرہ اندرٕ اللہ تعالیٰ سٕنٛدِ فرمان منٛز 27 آیت مُبارکہ تِلاوت کرُن. یہِ چھُ اللہ تعالیٰ سُنٛد فرمان، اعوذ باللہ من الشیطان الرجیم، الذين ينقضون عهد الله من بعد ميثاقه ويقطعون ما امر الله به ان يوصل ويفسدون في الارض اولئك هم الخاسرون. چونکہ اللہ تعالیٰ سُنٛد یُس اسہِ امہِ برونٛٹھ فرمان پوٚر یتھ منٛز اللہ تعالیٰ چھُ فرماوان، ان الله لا يستحيي ان يضرب مثلا ما بعوضه فما فوقها، تتھ اندر بوٗز اسہِ کہِ دراصل یِم زن لوٗکھ اللہ تعالیٰ سُنٛد کلام اصلنٕے ٲسۍ نہٕ پسنٛد کران کِہیٖنۍ، یِمن یہِ خۄشی اوس نہٕ گژھان کہِ نبی رحمت صلی اللہ علیہ وسلمن پٮ۪ٹھ کیاہ وسہِ وحی، اور یِمن یہِ خۄشی اوس نہٕ کران کہِ لوٗکھ کیاہ بنن مسلمان. تِم ٲسۍ پتہٕ مختلف دُشمنی کران نبی رحمت صلی اللہ علیہ وسلمن خلاف. تِمن دُشمنین اندر آسہٕ کینٛہہ دُشمنی زبٲنۍ سۭتۍ گژھان، اور تِم ٲسۍ زیٚیہِ سۭتۍ حدفہِ تنقیٖد بناوان نبی رحمت صلی اللہ علیہ وسلمن ذاتِ مُبارکہس، بیٚیہِ تِمن پٮ۪ٹھ یۄس وحی وسہِ تتھ. اور یۄس دوٚیِم مرض یُس انسانس اندر آسان چھُ، اکھ چھُ آسان امراض القلوب، دِلن ہُنٛد مرض، بیاکھ چھُ آسان زیٚیہِ ہُنٛد مرض. چوٗنٛکہِ مےٚ ووٚن تۄہہِ کہِ یِم اَمہِ برونٛٹھ آیتہٕ آسہٕ تِمن منٛز چھُ اللہ تعالیٰ ہن امراض القلوٗبس کوٚرمُت گۄڈٕ علاج. رۄبن چھُ فرمومُت، وَإِن کُنتُم فی رَیبِ مِمّا نَزَّلنا عَلٰی عَبْدِنا، اور یہِ رَیب، یہِ شک، یہِ سورُے چھُ تعلُق تھاوان کَتھ سۭتۍ؟ دِلس سۭتۍ. اَمہِ پتہٕ چھُ اللہ تعالیٰ ہن تِمن دیُتمُت جواب، تِم ٲسۍ کران تعن قۄرانہِ مجیٖدس زبٲنۍ سۭتۍ، تِم ٲسۍ أکِس بیٚیِس سمجاوان، وٕچھ سا اگر یہِ قۄران آسہِ ہا، اگر یہِ پوٚز آسہِ ہا، اگر یہِ اللہ تعالیٰ سُنٛد کلام آسہِ ہا، اتھ منٛز مہ آسہِ ہا مچھِ ہُنٛد ذِکِر. عام شخص ییٚلہِ بوزان اوس تٔمِس اوس باسان نہ شاید چھُ یہِ پوٚزٕے وَنان. یِم ٲسۍ وَنان عام لُکن، وٕچھ سا اگر یہِ قۄران آسہِ ہا، اللہ تعالیٰ سُنٛد کلام آسہِ ہا، اتھ منٛز کیاہ آسہِ ہا تیٚلہِ زَلٕرۍ سُنٛد ذِکِر؟ زَلرِس کیاہ اوس کَرُن؟ دُنیاہَس منٛز روٗد نہ وۄنۍ مَچھِ بغٲر، زَلرِس بغٲر کانٛہہ چیٖزٕے ییٚمِچ اللہ تعالیٰ مِثال دِ. اور اَمہِ برونٛٹھ آسہٕ آیتہٕ گٔمژٕ نٲزِل یِم ہسا اللہ تعالیٰ ہَس وَرٲے بیٚیہِ کٲنٛسہِ منٛگن، تِمن معبوٗدن چھنہٕ، تِم ہٮ۪کن نہٕ مٔچھ تہِ پٲدٕ کٔرِتھ، ییٖژ تہِ چھنہٕ تِمن حیثیت تہٕ یوٗت تہِ چھُنہٕ تِمن طاقت. لَن یخلُقوا ذُبابا ولو اجتمعوا له، اگر تِم سٲری سَمن تِم ہٮ۪کن نہٕ مٔچھ تہِ پٲدٕ کٔرِتھ کینٛہہ.
اور اللہ تعالیٰ فرمان پٲد کرنہ کتھے اگر یہ مش تمن کھانا چیز بروٹھ کن نی یم ہکن تمس رکیت بیس جائے اللہ تعالیٰ فرمان یمن لوکن ہند یم لوگ اللہ تعالیٰ ورے بیان عبادت کران مثلہم تہذ مثال ہسا آئی دن تمس ظالر سن مثال اتخذت بیتا یم ہسا گھر بنو پت فرمو اللہ تعالیٰ ان اوہن البیوت لبیت العنکبوت ساری کھوت کمزور ترین گھر ظالر سن گھر گھر بنا انسان ام خطر یو تاپ تر مز رودس مز ترٹن مز بچائس غر یوزن غیر اللہ مانگن سوت امس مانگن امی موجب یوت مشکلات مز مصائبن مز بچائس اور خوشی کرس عطا اللہ تعالیٰ ہچن یت پہ ظالر پن گمان مطابق وہم مطابق خیال مطابق گھر بنا مگر سہ تاپ تر نش بچن لوکن سمجھ ون سہ بچن رب فرمان اس غیر اللہ منگے پن وہم مطابق پنہ خیال تو گمان مطابق تم کر اسباب اختیار مگر تم ساری کھت کمزور ترین اسباب تم ہکن تمس نفع عطا کر تم ہکن تمس دنیا اندر نقصان نش بچت ات پہ ظالر ہکن پن گھر ست سہ مقصودہ فائدہ حاصل کرس تمس مراد تتھے پہ ہکن غیر اللہ منگن وول تہ مقصودہ فائدہ حاصل کر آیت نازل گئی یم آس تیچ سہل مثال یم آئے روز لوکن اس سمجھ کم سے کم پرمتس تی ہے یہ ظالر سن مثال سمجھ کم سے کم پرمتس تی ہے یہ مچھ ہز مثال سمجھ اور مچھ دپت ظالر دپت یہ ام خطر اس ڈکشنری کھولے کی تل حس وچو مچھ کیا گو اس ظالر کیا گو قرآن مجید اس اندر اس بوڑ بار علمی اعجاز امچ مثال اس عام فہم یت قرآن یہ تلاوت کرنا لکٹ کھوت لکٹس تر ہے فکر بڑ کھوت بڑس تر ہے فکر بعض اوقات تھی وچن کھانا عبارت کلام سہان تیوت سخت تیوت مشکل پڑمت یوت سمجھ یمو نڑمت آس کہین تم سمجھ قرآن مجید نازل گو یہ گوا صرف پڑمت خاطر یم عربی زانن ول یمس عربی اس زبان ون عربی زانن عربی چھ اس مادری زبان کی اس پیون عربی پڑھ نت کانہ تہ زبان یہ پڑھنس سیتھ تعلق تھون کہین وچھ کشر اس مادری طور کشر بولن اسر پوڑمت کن جائے پوڑمت کن جائے بلکہ اگر اسر یوت بولن اگر اسر قرآن لاگو پڑھن کشر کتاب لاگو پڑھن اس تگ نس پڑھ کی اگر اچھا لیوکھمت پوڑمت تہ اگر اس دپن کشر لکھو اس تگان لیکھ مگر یتھے اس کشر کلام بوزان اچھا یکدم سمجھ یہ زبان ہند مسلہ ات علمس ست تعلق عربی تک زبان اخم عرب خالص عرب بالکل ان پڑھ عرب تم عربی تگان تم عربی بوزان اگر تم دپو یوت یہ بولان یہ لکھو تم تگ نہ لیکھن کہین اس وچمت یونیورسٹی من یم سات بہت پڑھان یا اس بروٹ پڑھان یونیورسٹی من وچمت تتہ ساری کھت عربی لڑکن آن تم دہ غم تو پریشانی یم دہ عربی زبان ہند پیپر آس یمن ساری کھت غم ام دہ اور اکثر اس گسان عربی لڑکہ فیل تھی یمن اس نی تران فکر کی یہ گو فائل یہ گو مفول یہ گو صرف یہ گو نحو یمن زبردست ناپسند حالانکہ عربی اس تم بولن باقی اس سارے پیپر مز خوش آسان زبردست علم ول آسان مگر یل عربی پیپر آسیا ات کر ناپسند حالانکہ زبان کیا عربی زبان ات برعکس مثال اجمہ پہ گمت خوش گسان یم سات یہ عربی پیپر آسیا کیا اس تگان نت عربی تیوت بولن کہین اگر عرب زت کران اس تران سمجھ کہین مگر اس تران فکر اسم تقسیم پڑمت گریمر پوڑمت عربی بولن کھوت ہچن کھوت سمجھن کھوت اس گریمر زیادہ پتہ مگر یم سات کنس مادری زبان تہ ہوں ونکینس کان لڑکہ سو یت کان سو نفر یت یمس عربی یک اردو یا کشر گریمر آ سان کھوت ہت فیصد پتہ گریمری نزاکت آن سارے زبانی یاد مگر کشر تگس نا بولن کی کشر تگس نا سمجھن کی ات برعکس آسو اس کشر اچھن کشر گریمر پیی مگر اچھا کشر تگان سارے اردو ہس شخص یمس اردو گریمر آ پور پتہ یاد زبانی ہو کیا گو یہ مگر اردو آگان کرن کی ات برعکس اس مادری زبان یمس اردو تمس تران اصل پہ فکر تہ بولن تہ تگان مگر ممکن گریمر آس نا پتہ کہین
لہذا یہ آسان زبان ہند مسلک قرآن کت زبان من گو نازل یہ گو عربی یس من نازل عربی چن کنسی ام ترجم چھاڑن خاطر یا یم خاطر زیادہ تکلف کرنے ضرورت ڈکشنری چھاڑن ضرورت البتہ کی الفاظ چھ قرآن مجید مز تم تہ امیک علمی اعجاز کہ اگر تہ عربی یس تہ ون یم لفظ معنی کیا گو تمس تہ پی وچن ام لفظ معنی کیا سوئے چھ ضرورت مفسرین کرامن ہز سوئے اس ضرورت شارح قرآن محمد رسول اللہ صلی اللہ علیہ وسلم ہز ام مز کیا چھ مقصود ام مز کیا چھ مراد نت چھ قرآن مجید اکثر حصہ سہ گومت نازل اس لوکن ہز روز مرہ زندگی ست تعلق تھوان لکٹ کھت لکٹ تہ یل بوز امس بتس نشن مش پید کر حیثیت کہین یہ بت نا ہیک نا اگر امس مش بہ یہ بت ہیک نا امس مش ژلن کہین یپ لکٹس بچس فکر تران یا جوانس فکر تران اگر مش بہ جر کتان اگر مش بہ بتس پہ انسان چھ یکم کوشش کر بت لائت ہوت اگر یہ تس مجلس مز آس بہت امس آک وونمت یہ تیزا اہم مجلس چان خاطر ہل رزی نا ات وت کہین ہاں زبردست اہم مجلس ون بہ یت پہ مگر اچانک آئی مش بہ امس ڈیکس پہ تل حض امس تھوت کن یکم امس تھوت تم یہ امس انسانی تقدسس تو آرام باسان خلاف اللہ تعالیٰ لوکن ہچن اگر امس امس بتس پہ مش بہ پہ امس یہ مش اتنس کھانا چیز نی تہ یہ ہک مش نش تہ یہ چیز رکیت کہین یہ ہک مش تہ پانس کھلت کہین اللہ تعالیٰ ہچن اکس عام جوانس یم چاہے پورمت آس نا آسن پورمت کیاز قرآن گو نا پڑمت نیور خطر نازل کہین اچھا قرآن گوز نازل تمن خاطر یم شہرن مز آسن بسن فاسٹ لائف آس ویل ایجوکیٹڈ آسن ویل سولائزڈ آسن زبردست تہذیب یافت آسن کن یہ گو سارنے خاطر قرآن گو تس خاطر نازل اس دور دراز دیہاتس مز اس پہاڑس پہ تس تت یل قرآن کھان آیت بوزن تھی آیت سمجھ یا ونو تیتھے چس ہدایت اللہ تعالیٰ کران ام سی یا ونو تیتھے تمس تہ خطاب جت ہمس شہر کس روزن ولس یمس ساری زندگی ہند اسباب تو وسائل کھورن مز تیز یل قرآن گو نازل ات آئی دن زلر سن مثال اس دور دراز آس روزن تمس ما شہر ہند معلوم کرن کہ زلر کیا حض گو مش کر اسا اس وقت شہرس مز آس تمدن زندگی آس گزارن مکہ شریف چی سٹی مز آس بسن خانہ کعب کے سایس مز آس بسن امس ما چھ گژھن دور دراز بنو گفارس مز ہے مے ونتو زلر کیا گو مش گژھن یتن انسان موجود تتن چھ اللہ تعالیٰ سندی مخلوق تہ موجود رب العالمین دس مثال کہ اخ انسان چھ مش کران پسند زرواون کہین مگر بت چھ ہیکن مش تہ کڑت یہ کتا سہل مثال توحید سمجھان خاطر اللہ تعالیٰ دس مثال لکھ بناون گھر تاپس مز بچنے خاطر رودس مز ترٹن مز بچنے خاطر تھی وچو توے یتھے عموماً گرم کرائے چھنا آسان لوک دپان اندر کے بہم زبردست گرمس مز وچھو نہ تہ میدان مز لوک بہت کہین زبردست گرم کرائے مجھ لوک ونان کیا اندر کے بہم یا اگر اللہ تعالیٰ کر رحم اگر رود آسن وسن زبردست رود ترٹ آسن وسن لوک کیا ونان اندر کے بہم اچھا چھت اچھا دیوار اچھا دار درواز گاش تیون آرام تو راحت تش واتن اور یہ مکان بناون فائدہ شکی اکس انسانس نفع دیون نقصان چلنا مگر اس زلر سند گھر زلر کتا محنت کر زلر وونن پن گھر اس زلر سند گھر نہ یہ تاپ نش امس رکاون نہ رود نش امس رکاون نہ نفع امس دون شہل دس رود نش بچاون نہ نقصان ژلنا کتا سہل مثال کر قرآن مجیدن بیان یم کی لکھ یمن اس مرض یت اللہ تعالیٰ فرمو فی قلوب مرض فزادہم اللہ مرضا یمن اس دعائے قسم مرض اخ اس دلک مرض شک امن فرمو اللہ تعالیٰ ان کن تم فی رائب اگر تو کن شکس شبہس من ولی ام پت کور اللہ تعالیٰ ہندس دمس مرضس علاج سہ گو زبان ہندس مرضس یمو کور قرآن مجید ٹارگیٹ کم سن پنہ زبان سر دبک اگر یہ اللہ تعالیٰ سن کلام آسیا اور دنیا مجھ ہمیشہ یہ گومت معبودس لوک اسمت عظمت کران تقدس مانن سہ چاہے معبود باطل اوسا سہ چاہے معبود برحق اوسا اگر تہ وچھو تم لوک یہند معبود سانہ نظرن مز معبودان باطلہ چھ مگر تم لوک چھ پنن تمن معبودن عزت کران چھ حض کران کنہ
عزت کران قریش اس کران بت پرستی بت اس نہ معبودان عبادت مگر لوک اس تمن بتن احترام کران کن نہ لوک اس کران احترام اگر کانت آسا منسوب معبود اس کن معبود اسن بتلی مگر لوک اس معبود سن کت زبردست احترام کران یہ کت پک بروٹ دوبک اگر یہ معبود سن کلام آسا اور یمس متعلق یہ ونان کہ دنیا ساری معبود بطل تمن کرو چھٹی اکس اللہ تعالیٰ سے کر عبادت پت اگر یہ تمس معبود سن کلام آسا تیل میں آسے ات مچھن کت تیل میں آسے ات مہ سز کت زلر سز کت بیس کت یہ شوش تراون لکن اندر اور اس زی ہند مرض یہ کت پکن یا ات پہ تو دنیا ام سے زبردست فسادات گا لکھ گا پنس معبودس تخالف کس زبان ہند شر سر ام سو دنیا من زبردست خیر تک پنس معبودس قریب کس زبان ہند ون سکس زی سک پیغمبر رحمتس مانن بیس زبان سک پیغمبر رحمتس گسا نافرمان اکس زی سک علما کران احترام بیس زی سک علما گسان نافرمان اکس زی سک مالس ماج کران عزت بیس زی سک مالس ماج گسان بغی اکس زی سک ہمسایس پہ پان مارن بیس زی سک ہمسایس قتل کران تو دنیا من ام زی ہند کوتا اثر خیرس تو شرس پہ لہذا اللہ تعالیٰ ہن کر یکدم یہ بیمار ایڈریس اللہ تعالیٰ ہن فرمو ان اللہ لا یستحی ان یضرب مثلا یقینا اللہ تعالیٰ چھنا ات معاملس اندر کا شرم یا رکاوٹ کرن محسوس کہ سو کیا دی مثال کانتی باو مثلا ما کانتی مثال باو زتن فما فوقها مچھ استن موہ استن یا ام کھوت لکٹ کیوم استن یا ام کھوت بوڑ استن پت فرمان اللہ تعالیٰ فاما الذین آمنوا فیعلمون انہ الحق من ربہم یہ مومن تمن پتہ اللہ تعالیٰ سن طرف تین رب سن طرف حق اور یم کافر واما الذین کفروا فیقولون ماذا اراد اللہ بهذا مثلا کافر ون کہ ام مثال کیا فائدہ یم شات مذاق اڑاون اللہ تعالیٰ فرمان یذل به کثیرا ویہدی به کثیرا یمو مثالو سمن ہند فائدہ واریاہو سمراہ گسان واریاہن سن ہدایت مل و یہ دی بہی کثیرا اور اس گمراہ گسان ول واریاہ سہ اس اشارہ یمن کن یم اللہ تعالیٰ سندس کلامس کران قد پیش یم اللہ تعالیٰ سندس کلامس تان کران اور یم واریاہ ہدایتس پہ آسن تمو مز تم مراد ساری کھت گوڑیت یمو یہ کلام بوزت ایمان اون تم گئی صحابہ کرام اور تم پت یم احسان ستیز فرما بردری کرن تے اتباع کرن قیامت استام وما یذل به الا الفاسقین رب فرماون کہ ایمو مثالو سچ چھ گمراہ گسن صرف فاسق ذل یذل گو وتی نش ڈالون ٹریک پہ ڈالون عربی اس من چھون ون ذل البعیر یم ساتن سو رائے یہ گو ذل ذل یذل گو ہلاک تہ گسن حالانکہ ون میں پتمس درسس من بی تہ دہرا بہ عربی اس مچ ون ذل الماء فی اللبن آب ہسا گو ہلاک ہسا گو گول مل کات مز دودس مز اگر آب تراو دودس مز تر بن دود آب یین اتھ گو امیک وجود گو ختم کس تہ ہاو پتہ یہ کیا سا سون یہ دود سون نہ آب حالانکہ تک دود مز مگر دودک وجود آس آب کے وجود ست آبک وجود آس دود کے وجود ست گومت کیا ختم رب فرماون یذل به کثیرا واریاہ گسن ام سن گمراہ اور کم گسن گمراہ وما یذل به الا الفاسقین ام سن گسن گمراہ صرف فاسق اور فاسق چھ عربی اس اندر ون تمس یس خارج آس یعنی طاع اللہ تعالیٰ سن فرما برداری نش یم اللہ تعالیٰ سن نافرمان آسن رب العالمین سن فرما برداری کرن نہ کہیں تم گسن گمراہ اللہ تعالیٰ سن مثال بوزت حالانکہ نت آس اللہ تعالیٰ مثال کرم کم خطر نازل ہدایت خطر ام پتہ رب فرماون تمن فاسقن ہز کیا علامت فاسق کم الذین ینقضون عهد اللہ من بعد میثاقہ یم اللہ تعالیٰ سن عہد پھڑراون اللہ تعالیٰ ست کورمت پختہ واد یم اللہ تعالیٰ ست کورمت پختہ واد پھڑراون من بعد میثاقہ بعد اس کے کہ تمو آسن اقرار کورمت تمو آسن سو عہد پانے پختہ کورمت اہل علم فرمو اخ ہسا اس ام مز مراد عہد اللہ مز
Allah Taala sun ahad yus bandan shurubul alamin asit yus Allah Taalan alami arwahs manjut lukan wada alastu bi rabbikum kya bushusa tuhund rob ken na toshwa me panu rob manan qalu bala aur tam satan sarvi insano won naz kya izna bala go kya izna ay yani ashkos haisiyat chita haq sho izdaba naz toshunu rob ki یہ سا گو سوئی واد اور اہل علم چھ لیکن مفسرین چھ لیکن امش مراد توحید یمو لوکو توحید سو واد پھڑ رو احد پھڑ رو ام پت کورک شرک ینقضون یم فراون چھ نقضا ینقضو گو کان سو چیز فراون یا الگ الگ کارون یوز گوڑا اسیا پانوے مضبوط پڑ باند یت پڑ راز شاسر باند راز شاسن وٹھت پت سو وٹھمو چیز اکی کھولن اکی دائی کھولن یو گو ینقضون یم ہسا اللہ تعالیٰ ست کورمت پخت وعدہ پھٹراون مم بعد میثاقہ بعد اس کے کہ یمو سہ گنڈت آسن تھو اہل علم فرمو مدین کن لوکن متعلق یہ آیت ات پٹھ گھن صادق تو فٹ کہ مدینس مز یہود روزن ول تم ونان اکس بیس خاص کر ات کن یمن عرب باشندن یم نہ یہود اس کہیں یم بت پرست مثلاً دپان اس اخ رسول یی اس انو تمس پہ ایمان اور اس تہ یہ مز مز اس سن جنگ شو کرن پتہ یل سو رسول اس اندر یی پتہ ہیکن تہ اس جان کر کہیں تمس سن رلت لڑو اس سری تہ سن ایم اس اوتامت انتظار اس اندر اخ رسول یی مگر پتہ یل سو رسول آو اسحاق علیہ الصلوۃ والسلام ہند نسل بدل اسماعیل علیہ السلام نے اولادو اندر یہودو کر تمس نافرمانی یہودو پھڑو اللہ تعالیٰ سے کورمت سو وعد اور رب فرماون ویقطعون ما امر اللہ به ان یوصل یم چھ سو رشتہ ژٹن یس اللہ تعالیٰ ہن جوڑنک حکم دیت اہل علم فرمو یہ ہسا چھ امتک رشتہ یس پیغمبر رحمت صلی اللہ علیہ وسلم سے امتس یس فرما بردیری ہند رشتہ گھس آس نبی رحمت صلی اللہ علیہ وسلم سے مراد کہ یہ رشتہ ژٹن اور ات پہ ہسا آئے آیتس اندر توحید پتہ رسالت کت ذکر کرنا اللہ تعالیٰ کور ذکر ات مز یم ہسا اللہ تعالیٰ سن عہد پھٹراون ینقضون عہد اللہ یہ ہسا گو توحید اور یقطعون ما امر اللہ یہ ہسا گئی اتباع سنت کیا توحید اس زن سہ عہد اللہ اللہ تعالیٰ سن عہد اور سنت یس زن تمیک اللہ تعالیٰ ہن دیتمت حکم لہذا ربن فرمو یقطعون ما امر اللہ به ان یوصل اور بے فرمو کیچو مفسرو امیک مطلب ہسا گو تم رشتہ ژٹن یم رشتہ جوڑنک اللہ تعالیٰ ہن تو نبی صلی اللہ علیہ وسلم حکم دیت سماجی طور پر رشتہ قائم تھاون رشتس واتن امچ آبیری کر یہ رشتہ دارن دونوں طرف لازم کہیں رشتہ دار ہیکن بیس پہ ترت بار دب یل یہ جوڑ اور تیل جوڑ بہ یور یہ دونوں طرف لازم بین تو بوئے بین پہ تش لازم بائیس پہ تش لازم بوئے تو بوئے اکس بائیس پہ تش لازم بیس پہ لازم مول تو موج یوتا مالس پہ لازم بچس ست کر شفقت تیوت بچس پہ لازم کہ مالس ماجس کر فرما برداری اگر مول موج بہار کہ بچے یوت کر فرما برداری اور مول روز ہمیشہ امس ناراضی یہ درست کہیں یہ دنوی طرف ہوئی ہاں اکس آس زیاد پہم زموری بیس آس کم پہم زموری مگر رشتہ روزن کت پہ قائم یل دنوی سائڈو یہ قائم کرنا لہذا یم ساتن اس وچھو اسلامی سماج جس زن چھو رشتہ جوڑنک یم قرآن مجید ایک حکم اللہ تعالیٰ سن حکم ما امر اللہ بہی امش مثال اس نہ یہودیتس مز نہ نصرانیتس مز نہ دنیا کس بیئی کن دینس اندر یس زن یہ رشتہ جوڑنک یہ سلسل چھو یس امیک طریقہ کار یہ واحد اخ دین دین اسلام یم نسبس تو حسبس رش کرنک حکم دیت لوکن اس نہ پائی کس کم سن نیچو لوکن اس نہ پائی کس کم سن بینی بوئے تم کیا جوڑ ہاں رشتہ نسبس رش کر یس اسلام ہچن کہ یہ گھس پتہ آس کس مول کس نیچو دنیا مز وچو تہ ونکینس تم دین اسلام نش دور ساری کھت بڑ یس تم اندر سماجی طور خامی مول نیچس پریزن نیچو مالس پریزن اگر دوستان سہ دنہکس لالچہ ہندس بنیادس پہ اگر بوئے بین سہ رسم و رواجن تامت محدود بلکہ یل مول موج بڑ گا تم اولڈ ایج ہاؤسن مز تراؤن کی دپان وی رود نیم کماونس لائق کہین یتن تہ اسلام نش دوری کھ اختیار کر رشتہ روزن نا
ییٚتٮ۪ن تہِ دیٖنَس پٮ۪ٹھ اِنسان پَکہِ رِشتَن منٛز روزِ میچھر، رِشتَن منٛز روزِ خلوٗص، رَسمو رٮ۪واج روزَن نہٕ کِہیٖنۍ، اورٕ یورٕ روزَن نہٕ جنٛگ تہٕ لَڑایہِ، یِمو اوٚن نہٕ ہُہ چیٖز، یِمو اوٚن نہٕ یہِ چیٖز، کیٛازِ اَتہِ آسہِ رِشتہٕ دٲری اِخلاص کِس بُنیادَس پٮ۪ٹھ. ما اَمر اللہ بِہی اَن یوٗسَل، اَکھ گوٚو یہِ رِشتہٕ، یہِ گٔے اِتباعی سۄنت. مگر دوٚیِم چیٖز اگر أسۍ سمٲجی تعلُقات اَمہِ منٛز نِمو مُراد، گوٚو تیٚلہِ چھِ اَتھ آیتَس منٛز زٕ چیٖز حُکُم، اَکھ حقوٗق اللہ، بیٚیہِ حقوٗق العباد. اللہ تعالیٰ سٕنٛدۍ حق، ینقضون عہد اللہ من بعد میثاقہِ، رۄب فرمان فاسق گٔے تِم یِم حقوٗق اللہ کَرَن ہڑپ، اللہ تعالیٰ سُنٛد عہد ژَٹَن باد اس کے کہِ تِمو چھِ تَتھ پٮ۪ٹھ توقیٖد کٔرمٕژ پانَے، اور دوٚیِم یِم حقوٗق العباد کَرَن ہڑپ، اور تَتھ منٛز آو ساروی کھۄتہٕ قریٖب کیٛاہ، ما اَمر اللہ بِہی اَن یوٗسَل، ییٚمیُک اللہ تعالیٰ ہن حُکُم دیُت کہِ یہِ رِشتہٕ گژھِ یُن جوڑنہٕ. یِم اَسہِ سَمٲجی طور رِشتہٕ قٲیِم کَرنٕکۍ اصوٗل ضوٲبط اِسلامَن دِتۍ، معیار ہیٚچھنون، مٲلِس ماجہِ سۭتۍ کِتھ پٲٹھۍ ؤتھِو بِہِو، ہَمسایَن سۭتۍ کِتھ پٲٹھۍ، رِشتہٕ دارَن سۭتۍ کِتھ پٲٹھۍ، بٲژَن دۄن ہُنٛد معاملہٕ کِتھ پٲٹھۍ، بارَن اورٕ یورٕ کِتھ پٲٹھۍ، دُنہِکِس بیٚیہِ کُنہِ دیٖنَس منٛز چھَنہٕ اَمِچ مِثال یِوان لَبنہٕ کِہیٖنۍ. اللہ تعالیٰ فرمان وَیُفسِدُونَ فِی الْأَرْض، بیٚیہِ چھِ یِم لوٗکھ زٔمیٖنَس اَندَر فساد کَران. ساروی کھۄتہٕ یُس زَن دیٖن اَمنُک دَرس چھُ دِوان، أکِس اَکھ سۭتۍ خٲرُک دَرس چھُ دِوان، سُہ چھُ دیٖنِ اِسلام. اور دیٖنِ اِسلام نِش یوٗتاہ اِنسان دوٗر آسہِ، تیوٗت آسہِ اللہ تعالیٰ بَچٲیِن زٔمیٖنَس پٮ۪ٹھ تٔمۍ سٕنٛدِ رَنٛگہٕ فساد. اور ساروی کھۄتہٕ بدتریٖن فساد چھُ شِرک، چاہے یہِ أکِس اِنسانَس سَمٕجھ یِیا یا نہ یِیا. ساروی کھۄتہٕ بوٚڑ اَمُن تہٕ ساروی کھۄتہٕ اَمنُک بوٚڑ ذٔریعہٕ سُہ چھُ توحیٖد. دُنیاہَس اَندَر اگر اَمُن گژھِ قٲیِم سُہ گژھِ توحیٖد سۭتۍ، دُنیاہَس اَندَر اگر فساد چھُ سُہ چھُ کیٛاہ، شِرکہٕ سۭتۍ. اللہ تعالیٰ چھُ فرماوان لوکان فیہما آلِہَۃٌ اِلَّا اللہ، اگر زٔمیٖن آسمانَس منٛز آسہِ ہا معبوٗد کانٛہہ اللہ تعالیٰ ہَس بغٲر، تیٚلہِ کیٛاہ نیرِ ہا نٔتیٖجہٕ، لَفسَدَتا، زٔمیٖن آسمان گژھِ ہا فسادُک شِکار. گوٚو توحیٖد چھُ اَصٕل راز کامِنُک، اَمنُک، اور شِرک چھُ اَصٕل سَبب تہٕ بُنیاد کامِچ، فسادٕچ. اللہ تعالیٰ چھُ فرمان فاسِق، یِم ہسا فاسِق آسن تِم گژھن گُمراہ، اور رۄب چھُ فرمان فاسقن ہِنٛز علامت چھِ یُفسِدُونَ فِی الْأَرْض، زٔمیٖنَس پٮ۪ٹھ چھِ فساد کَران، اُلَٰئِکَ هُمُ الْخَاسِرُونَ، تِمَے ہسا چھِ کیٛاہ، خسارٕ زَد. دُنیاہَس منٛز چھُ کانٛہہ اِنسان آسان اِسلام نِش بے خبر، قۄران نِش بے خبر، سۄنتہٕ نِش بے خبر، سُہ چھُ اِلزام لگاوان اِسلام ہسا چھُ فسادُک دیٖن، نعوذ باللہ. اور ییٚلہِ یِتھُے شخص کانٛہہ اِطمِنان سان اِنصاف کِس بُنیادَس پٮ۪ٹھ قۄران پَران چھُ، حدیٖث پَران چھُ، تاریٖخِ اِسلام پَران، سیٖرت پَران نبی رحمت صلی اللہ علیہ وسلمَن ہِنٛز، تٔمِس چھُنہٕ کٕہٕنۍ چارٕ لَگان یہِ اعتراف کَرنَس نہ دُنیاہَس منٛز چھُ ساروی کھۄتہٕ زیادٕ عدلُک دیٖن کُس دیٖن، اِسلامُک دیٖن، اِنصافُک دیٖن چھُ دیٖنہِ اِسلام. فساد نِش ییٚمہِ کاینات أکِس بٔڑِس وقتَس بَچومُت تہٕ محفوٗظ تھوٚمُت، سُہ چھُ دیٖنہِ اِسلام، سُہ چھُ اِسلامُک پیغام. مدیٖنہ مُنَوَرَس منٛز ٲسۍ زَبردست فسادات گژھان، اوس تہٕ خزرٕچ چہِ لڑایہِ، یِم آسہٕ شوہرے آفاق لڑایہِ، ژتجِہَن ؤرۍیَن ٲسۍ جنٛگ گژھان. تَمی دۄہ گوٚو اَمُن قٲیِم، ییٚمہِ دۄہ اوٚت تشریٖفہِ اشرف نیوٗ جِنابِ پیغمبر رحمت صلی اللہ علیہ وسلم، تَمی دۄہ گوٚو اَمُن قٲیِم. ییٚتٮ۪نَس تہِ دیٖن آو، ییٚتٮ۪نَس تہِ اِسلام آو، ییٚتٮ۪ن تہِ نبی رحمت صلی اللہ علیہ وسلمَن ہُنٛد پیغام آو، ییٚتٮ۪ن تہِ قۄرانِ مجیٖدٕکۍ آیات آے، تَتٮ۪ن ہسا آو اَمُن. البتہ ضروٗرت چھِ اَمہِ چیٖزٕچ اِنصاف سۭتی وٕچھنہٕ. اگر دُنیاہَس منٛز کانٛہہ اِنسان وَنہِ اِسلام چھُ اللہ تعالیٰ بَچٲیِن فسادُک یِنَے یہِ دعوت دِوان یا تعلیٖم دِوان یا فسادُک بٲیِس، تٔمۍ سٕنٛز کَتھ چھِ بٲتِل تہٕ مردوٗد، تٔمۍ سٕنٛز کَتھ چھِ اَتھ بُنیادَس پٮ۪ٹھ تٔمۍ چھُنہٕ اِسلامُک مُطالعہ کوٚرمُت کِہیٖنۍ. اللہ تعالیٰ دِیِن اَسہِ اِسلام سَمجھنُک توفیٖق، دیٖنَس پٮ۪ٹھ پَکنُک توفیٖق. پَروَردِگارا، أسۍ چھِ زارٕ پار کَران ییٚمہِ مجلِس ہِنٛدِ طرفہٕ سوز بے شُمار دروٗد و سلام برزاتہِ پیغمبر رحمت صلی اللہ علیہ وسلم الہ العالمین، یِم ییٚتٮ۪ن جمع چھِ سَپدیمٕتۍ. پَروَردِگارا سون سَمُن تھو قبوٗل، پَروَردِگارا یَتھ مجلِس پٮ۪ٹھ کَر پَنٕنۍ برکت نٲزِل، یَتھ پٮ۪ٹھ کَر پَنُن فضل تہٕ کَرم نٲزِل، پَنُن احسان کَر نٲزِل. ییٚمِس یُس جٲیِز حاجت تَس کَر روا، یِم بیمار تِمن کَر شِفا، یِم گَرَن اَندَر بیمار تِمن کَر شِفا الہ العالمین. أسۍ چھِ زارٕ پار کَران کُڈریو مرضو نِش دِ نجات، مُہلِک بیماریو نِش دِ نجات، وبٲیی امراضو نِش تہٕ محفوٗظ. پَروَردِگارا، أسۍ چھِ زارٕ پار کَران یِم یہِ درسہِ قۄران ییٚتٮ۪نَس مُنعقد کَر
کرن تمن کر اجر عظیم عطا مسجد ذمہ دارن مسجد انتظامیہ الہ العالمین یم کرک دنیا سندر تہ آخرت سندر تہ جزائے خیر عطا یم یت اندر دور تہ نزدیک پہ پروردگار دنیا تہ آخرت مز ہاؤک تمیک بہار دنیا تہ آخرت مز ہاؤک امیک بہار اخ صاحب اس زن یہ درسس اندر شریک گھن یہ اسلام آباد گومت اور تت پہ آو واپس یہ کٹ تو فکر روزس دور سفر کرنا باوجود گھر گھنہ باوجود پنس عیالس مز اچن باوجود اللہ تعالیٰ سند بندن ست رلو قرآن مجید چہ آیت بوزن اللہ تعالیٰ ہینس عیال بہار گرک بہار کاربار بہار یہ ون سہل مگر کرن سخ اسلام آباد گھن وگرائے اور تمہ پہ تک سارے کام مکلونی برابر وقت پہ ام پہ یہ فکر تھوڑ دارالشکرال کھوڑ مسجد اندر اوتن چھم ضروری واتن ام پہ فکر مند روزن ہر ہفتہ فونس پہ آز شہز درس آز شہز درس پتمین اکس دون ہفتن ہک درس منعقد کرت کی یس تہ صبر آس کورمت تک دیو اللہ تعالیٰ اجر اخ وجہ گو بیاکھ وجہ گو اور یہ فکر تھو پتہ وقت پہ واتن پہ پنہ عیال کھت زیادہ گوڑ واتن مسجد شریفس اندر یہ پز پہ قابل مبارک جذبہ پروردگارہ اچھی زار پار کران یت نوجوان ہرو اس اندر پروردگارہ سانن سفر مز کر یتن دین دارن ہند اضافہ یہ ون میں ام موجب اس ضرورت ام چیز پنن گھرن اندر یم نزدیکس مز آسن جوان تم کیا جواب دین اللہ تعالیٰ ہس یل اخ جوان یہ اسلام آباد پہ دور دراز علاقہ پہ یت پہ گو صبحنس پت وات دور دراز پت وات وقت پہ یوتن اگر نزدیک یہ کہیں سہ کیا جواب دی اللہ تعالیٰ ہس لہٰذا یہ دین ہچن خطر محنت کریں ام خطر صحابو تہ محنت کرم ام خطر تابعینو تہ علماء کرامو تہ محنت کرم ریت بدین ہند سفر نن ووڑ کورمت علماء اظامو آز تہ ام خطر محنت کریں مسجد انتظامیہ یہ درس منعقد کران یمو تھو یہ درس قائم دائم اللہ تعالیٰ ہینک آخرتس مز تہ پروردگارہ اس قرآن مجیدس سیت محبت کرنک توفیق پروردگارہ قرآن بناون سانہ جنتس گژھنک ذریعہ آمین یا رب العالمین اگر کنس کیا پرسن آس تو ہیکو پرسیت اگر نت تیل چھ یہ الوداع.